پننِس محبوب علیہ السلام سٕنٛز سیرت طیبہ بیان کرٕنۍ، ییٚمِس نہٕ نہ چھُ ابتدٲیی اتھ یِوان، نہ چھُ انتہٲیی اتھ یِوان۔ بہٕ چھُس دعویٰ سان یہِ کتھ ونان۔ ییٚتہِ جبریٖلن عرض کریو، میانہِ محبوب، مےٚ ون تہٕ پانٛژھ کیٛاہ عمرِ مبارک؟ تۄہہِ کۭژاہ عمرِ مبارک؟ حضوٗرن فرمووُس، کیٛاہ وَنو أسۍ؟ ژٕ وَن پَنٕنۍ گۄڈٕ کَتھ، ژےٚ کۭژاہ عمر چھے؟ حضوٗر فرمایہِ یِمن سٲنۍ عمر کۭژاہ، مگر جبریٖلس منٛز ٲس نہٕ شاید، ہیٚکہِ ہا نہٕ یہِ سمجھِتھ کِہیٖنۍ۔ توے فرمووُس، ژےٚ کۭژاہ عمر چھے پانس؟ اے مےٚ ونن والہِ کہِ تُہۍ کر حض بنٲیِو ربن، تُہۍ کر حض کٔرِو ربن اصل، کر کٔر ربن تُہنٛز تخلیٖق یا رسول اللہ؟ یہِ کٔمۍ کوٚر سوال؟ جبریٖلن علیہ الصلوۃ والسلام۔ نبی پاکن فرمونس، بہٕ وَنے ژےٚ بہٕ کر بنووُس ربن، مگر ژٕ وَن گۄڈٕ ژٕ کر بنووُکھ ربن؟ ژٕ کینٛہہ تجربہ؟ دوٚپنس، اہن حض، مےٚ چھُ یُتُے یاد، ینہٕ پٮ۪ٹھ مےٚ خداین بنوونس، مےٚ چھُ اکھ تارک وُچھمُت چمکان ترٛیٚیمِس آسمانس پٮ۪ٹھ۔ تارک اوس چمکان۔ یِم پردٕ چھِ ہٲیِل عرشِ مجیٖد پٮ۪ٹھ رۄب سٕنٛدِس ذاتس تام، یِم پردٕ ہٲیِل چھِ، ترٛیٚیمِس پردس نِش اوس اکھ تارُک اکھ چمکان۔ یِہوٚے تارُک چھُ مےٚ وُچھمُت 62 لٹہِ، 62,000 پھِرِ۔ کۭتیاہ پھِرِ؟ 62,000 پھِرِ۔ اچھا، مگر یہِ تارُک کۭتیاہ کٲلۍ اوس یہِ طلوع گژھان؟ نوٚن کۭتیاہ کٲلۍ اوس نیران؟ نہ، یہِ حض اوس نیران 62,000 ؤرۍ نوٚن۔ یعنی اکہِ لٹہِ نوٚن گوٚو، یہِ طلوع گوٚو یا تارُک، امہِ پتہٕ ٲسۍ 62,000 ؤری گژھان، تمہِ پتہٕ اوس بیٚیہِ پھِرِ نیران۔ تمہِ پتہٕ ٲسۍ بیٚیہِ 62,000 ؤری، 62,000 ؤری اوس غٲبٕے گژھان۔ تمہِ پتہٕ اوس 62,000 ؤری گژھان تہٕ نَیہِ سرٕ اوس نیران یہِ تارُک اکہِ لٹہِ نوٚن۔ تمہِ پتہٕ اوس بیٚیہِ تہِ 62 ؤرین غٲب گژھان۔ یِہوٚے تارُک چھُ مےٚ وُچھمُت، یُس 62,000 وُہٕرۍ طلوع گژھان اوس، یہِ تارُک چھُ جبریٖلن وُچھمُت 62,000 پھِرِ۔ وۄنۍ کۭژاہ وٲنٛس چھس؟ 62,000 اِنٹُو 62,000۔ اللہ۔ دوٚپ، اچھا، مگر زانٛہہ چھےٚ ژےٚ کوٗشِش کٔرمٕژ یہِ زاننٕچ، یہِ تارُک یُس ژٕ 62,000 وُہٕرۍ چھُکھ وُچھان طلوع گژھان، مےٚ وَن سُہ تارُک کیٛاہ اوس؟ ژےٚ چھےٚ زانٛہہ کوٗشِش کٔرمٕژ یہِ تارُک زاننٕچ، تارُک کیٛاہ اوس؟ نہ حض میانہِ محبوب، نہ چھُ مےٚ خیالٕے گوٚمُت زانٛہہ، نہ چھُم زانٛہہ سوالٕے کوٚرمُت رۄبَس کُن، رۄبا مےٚ وَن تہٕ یہِ تارُک کیٛاہ؟ نہ حض وَلہٕ بوز، از کوٚرُتھ ژےٚ سوال، ژٕ چھُکھ یژھان سٲنۍ وٲنٛس زانُن، سٲنۍ عمر زانٕنۍ۔ اے جبریٖل بوز، یُس تارُک 62,000 وُہٕرۍ ترٛیٚیمِس پردس نِش طلوع گژھان اوس، 62,000 وُہٕرۍ چھِ، 62,000 لٹہِ چھُے ژےٚ وُچھمُت، 62,000 وُہٕرۍ اوس طلوع گژھان۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، فرموو، سُے تارُک چھُے محمد رسول اللہ۔ یہِ تارُک کر بنوو رۄبن؟ یہِ چھُنہٕ جبریٖلس تہِ پتہ یہِ تارُک۔ أمۍ وُچھ نہٕ طلوع گژھان، مگر یہِ چھَس نہٕ پتہ یہِ تارُک کر بنوو رۄبن۔ اللہ اکبر کبیرا۔ بہرحال میانیو عزیزو، ییٚمِس محبوبس یُس شان آسہِ، یتھ جبریٖل تہِ پتھٕے چھُ، یُس اولو العزم فرشتہٕ چھُ، ییٚمِس تہِ چھَنہٕ یہِ مقام مصطفیٰ معلوم پوٗرٕ، أمِس تہِ چھَنہٕ پتہٕ یہِ مقام مصطفیٰ کیٛاہ چھُ۔ مقام مصطفیٰ چھُ اصل، ییٚلہِ وٕچھو، یہِ ہیوٚک نہٕ ابو بکر صدیقن تہِ ؤنِتھ، یہِ مقام مصطفیٰ چھُ کیٛاہ۔ یہِ ہیوٚک نہٕ اویس قرنین تہِ ؤنِتھ، یہِ مقام مصطفیٰ چھُ کیٛاہ۔ یہِ ہیوٚک نہٕ کٲنٛسہِ صحابینٕے ؤنِتھ، یِمن صحابین سۭتۍ زندگی گُزٲر رسول اللہ صلی اللہ علیہ وسلم، یِمن صحابین منٛزٕے ظٲہری طور وصال فرموو رسول کریمن صلی اللہ علیہ وسلم۔ تِم صحابی یِم سۭتۍ سۭتۍ ٲسۍ نبی رحمتس صلی اللہ علیہ وسلم۔ تٔمِس آس انس ابن مالک رضی اللہ تعالیٰ عنہ، ییٚمۍ انس ابن مالکن ہوش سنبھول نبی سٕنٛدسٕے دربارس اندر۔ مگر أمۍ انس ابن مالکن کمو کمو بڑیو صحابیو، یِمو تہِ ہیوٚک نہٕ بیانٕے کٔرِتھ کیٛاہ چھُ شانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصل چھُ أمِس نبی سُنٛد، نبی صٲب یہِ ذات، أمِس نبی سُنٛد بجر، أمِس نبی سُنٛد تھزر، یہِ چھُ پانہٕ زانان ذاتِ ذوالجلال حضرت اللہ۔ رۄبس ورٲے نہ زون کٲنٛسہِ یہِ نبی چھُ کیٛاہ۔ رۄبس ورٲے نہ زانہِ قیامت کِس صُبحس تام کیٛاہ چھُ حقیقت محمد رسول اللہ۔ محمد صرف وحدت ہے، کوئی رمز اس کا کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ ونہٕ ہاے خدا چھُم نہٕ وار تتھ، ونہٕ ہاے جدا چھُم آر تتھ۔ اے میانہِ محبوب، چٲنۍ کمالات وٕچھِتھ، چون جمالات وٕچھِتھ، ونہٕ ہاے خدا چھُم نہٕ وار خدا شُمار تتھ۔ اے محبوب، ژےٚ وَنہٕ خدا، مگر تتھ چھُنہٕ شریعت دِوان اجازت کینٛہہ۔ شریعتس منٛز لگہِ حکمِ کفر تیٚلہِ۔ چھُنہٕ تتھ شریعتن دِوان اجازت۔ شاعر چھُ محتاط، عاشق چھُ محتاط۔ وَنہٕ ہے خدا، بہٕ وَنہٕ ہے ژےٚ خدا، مگر وار چھُنہٕ تتھ یا رسول اللہ۔ خدا وننس چھُنہٕ وار کینٛہہ۔ خدا چھِ اَکٕے ذات، سۄ گٔے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مگر وَنہٕ ہے جدا، بہٕ وَنہٕ ہے وۄنۍ ژےٚ جدا، ژٕ چھُکھ جُدہٕے، مگر چھُم عار تتھ۔ عشق چھُم نہٕ مانان کہِ رۄبس نِش چھُ جدا محمد رسول اللہ۔ اے محبوب، نہ چھُم خدا، نہ چھُم خدا، نہ چھُم خدایس نِش جدا، مگر وۄنۍ کیٛاہ چھُکھ یا رسول اللہ؟ ژٕے وَن تہٕ اے رۄبِ ذوالمنن، پیدا ژےٚ کوٚرتھن کیٛاہ جانہِ من؟ اے میانہِ رۄبا، مےٚ گوٚو سوال، اگر بہٕ یہِ نبی خدا مانہٕ، تتھ چھُنہٕ شریعتس منٛز اجازت۔ وۄنۍ مانہٕ ہن جدا، تتھ چھُم نہٕ دِوان عشق اجازت۔ مگر اے میانہِ، اے رۄبِ، ژٕے وَن تہٕ اے رۄبِ ذوالمنن، اے میانہِ رۄبہٕ، ژٕ کر تہٕ میون یہِ مسلہٕ حل، مےٚ دِ تہٕ سوال جواب۔ مےٚ وَن تہٕ ٲخٕر کیٛاہ چھُ محمد رسول اللہ؟ ژٕے وَن تہٕ اے رۄبِ ذوالمنن، پیدا ژےٚ کوٚرتھن کیٛاہ جانہِ من؟ ژےٚ کیٛاہ کوٚرتھن پٲدٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال میانیو عزیزو، چھُ کُنہِ ساتہٕ وجدٕکۍ کینٛہہ معاملات آسان۔ تہٕ بہرحال کیٛاہ چھُ حقیقت محمد رسول اللہ صلی اللہ علیہ وسلم؟ اے نبیَس پانس رلاو۔